السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ کتھ۔ راتہٕ پٮ۪ٹھ گٔے سرینگرس منٛز زٕ اٹیک، بیٚیہِ گوٚو بڈگٲمِس منٛز اکھ اٹیک۔ سرینگرس منٛز یِم زٕ اٹیک گوٚو، تتھ منٛز اوس اکھ بِندروٗ میڈیکیٹ، یُس کشمیرس منٛز اوس مشہوٗر یِوان ماننہٕ میڈیکیٹ وول، سُہ مورُکھ۔ بیٚیہِ اکھ گول گپے وول، یُس بِہارس منٛز اوس روزان۔ یُس بڈگٲمِس منٛز گوٚو اٹیک، تتہِ مورُکھ اکھ BJP یُک لیڈر۔ دوستو، یتھ ویڈیوس منٛز ونو بہٕ سورُے اصلی کیٛاہ مسلہٕ چھُ، تُہۍ کٔرۍزیو نہٕ ویڈیو سکِپ کینٛہہ۔ تو let's start the video. دوستو، اکھ اٹیک یُس TRF والیو چھُ کرنومُت، تِمو ہیوٚتُکھ یہِ مٹہِ ووٚنُکھ، یُس یہِ بڈگٲمیُک یُس نفر اوس، BJP یُک لیڈر، یہِ مور ایسی تِم۔ اتھ منٛز واریاہ کینٛہہ اتھ نوٹیفکیشنس منٛز، بہٕ ہاوو یہِ پوسٹر ہاوو تۄہہِ سکریٖن پٮ۪ٹھ تھوڑا۔ یِم کیٛاہ چھِ اتھ منٛز ونان؟ یِم چھِ ونان، یہِ مور ایسی۔ بیٚیہِ چھُکھ اتھ منٛز یِمو لاسٹس لیوٚکھمُت، "Wait for more"۔ دوستو، خدا بچٲیِن، کیٛازِ کہِ انسٲنیت تہِ چھِ آسان کانٛہہ چیٖز۔ دوستو، بیٚیہِ یہِ بِہارُک یہِ زٕ چور، أمِس ٲس کیٛاہ غلطی ٲس، یہِ مورُکھ۔ بیٚیہِ یُس یہِ بِندروٗ میڈیکیٹ وول اوس، یُس مورُکھ، أمِس اوس واریاہ کال گوٚمُت یتھ کٔشیٖرِ منٛز۔ یِم تہِ یِم مٲرۍ، یِمو چھُ واریاہ غلط کوٚرمُت، یِمن پزِ نہٕ یہِ کرُن کینٛہہ، کیٛازِ کہِ انسٲنیت تہِ چھِ آسان کانٛہہ چیٖز۔ اتھ بارس منٛز اگر تۄہہِ بیٚیہِ کانٛہہ سوال یا کینٛہہ چھُ، کانٛہہ راے، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز ؤنِتھ۔ بیٚیہِ اگر دوستو تۄہہِ میٲنۍ چینل وٕنہِ تہِ سبسکرایب کٔرمٕژ چھو نہٕ کینٛہہ، میٲنۍ چینل کٔرِو جلدی سبسکرایب، کیٛازِ کہِ میانہِ چینلہِ پٮ۪ٹھ چھُ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔